باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، جماعت چھِ نٔیمہِ ہٕنٛز۔ موضوع چھُ آز میون ہمسایہِ، یہِ چھُ مضموٗن لیکھُن۔ بہٕ چھُس درٛۄگمُلۍ کۄپوارِ روزان۔ بہٕ چھُس أکِس دُپوٗر لرِ منزِل روزان۔ میٲنِس مکانس دٔچھنہِ طرفہٕ چھُ میون ہمسایہِ ڈاکٹر جاوید صٲبُن مکان، یتھ آنگنس منٛز اکھ مٲرۍ مُنٛد پوشہٕ باغ تہٕ لۄکُٹ مۄکُٹ سبزی وٲر چھِ۔ جاوید صٲب چھُ اکھ شریف النفس تہٕ با اصوٗل اِنسان۔ سُہ چھُ پیشہٕ کِنۍ ڈاکٹر تہٕ خاندارِنۍ چھَس اکھ اُستانی۔ سُہ تہِ چھےٚ سٮ۪ٹھاہ شریف تہٕ نرم طبیعت زنانہٕ۔ سُہ چھُ تقریباً پننہِ محلہٕ کِس پرٛٮ۪تھ غریٖب، بیمار تہٕ کمزور اِنسانس مدد کران۔ ڈاکٹر جاوید چھُ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اسوٕنہِ ہۄنٛجہِ پیش یِوان۔ ڈاکٹر جاویدس چھِ زٕ شُرۍ، کوٗر تہٕ نیٚچوٗ۔ تِہُنٛد نیٚچوٗ چھُ سٔتمہِ جمٲژ پران تہٕ کوٗر چھَس میانہِ کورِ سۭتۍ ٲٹھمہِ جمٲژ پران۔ تِمن چھِ پانہٕ وٲنۍ وٮ۪ستوٗن تہٕ اکھ أکِس نِش چھےٚ یَسلہٕ پٲٹھۍ یِوان گژھان۔ مےٚ چھِ پانس تہٕ جاوید صٲبس سۭتۍ زُو تہٕ جان۔ ڈاکٹر جاوید چھِ مےٚ قٲبِل بروسہٕ ہمساے۔ بہٕ چھُس تٔمِس سۭتۍ اکثر پننٮ۪ن کامٮ۪ن ہُنٛد مشورٕ کران تہٕ سُہ تہِ چھُ مےٚ نیک مشورٕ دِوان تہٕ پنُن مۄلُل وق چھُ مےٚ آیتن تھاوان۔ ڈاکٹر جاوید چھِ بہٕ تہِ میٲنۍ گرِکۍ واریاہ عزت کران۔ مےٚ چھُ فخر زِ ڈاکٹر جاوید صٲبس ہیوٗ نیک ہمساے چھُ مےٚ باگہِ آمُت، ییٚلہِ زن أزکِس زمانس منٛز یُتھ ہیوٗ ہمسایہِ بِٹُن سٮ۪ٹھاہ مُشکِل چھِ۔